پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ حسبِ دستور، حسبِ معمول، حسبِ روایت چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل نِمٕژ۔ مگر اَمہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یِم دٔلیٖل کٔرۍتو باقین تام تہِ شیئر، بیٚیہِ خاص طور پر یِم زن لۄکٕٹۍ لۄکٕٹۍ شُرۍ گرن منٛز چھِ، تِم بوزنٲوۍتوکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ، یُس زن میون اصلی مُدعا و مقصد چھِ۔ تہٕ بیٚیہِ اگر تۄہہِ منٛز کانٛہہ نوٚو یتھ چینلہِ پٮ۪ٹھ آمُت چھُ، تٔمِس چھُس بہٕ گُزٲرِش کران زِ چینل کٔرِن سبسکرائب، سۭتۍ دبٲوِن بیل آیکن تہِ، تاکہِ یِنہٕ والہِ ویڈیوٕچ میلہِ تٔمِس گۄڈٕنیتھٕے شیٚچھ۔ تیٚلہِ کرو أزِچ دٔلیٖل شروٗع۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو بے عقل۔ دپان ونن وول وۄستاد، أکِس شہرس اندر ٲسۍ یِم بٲے بارٕنۍ جورا روزان۔ یِمو منٛز اوس اکھ آسن بسن وول تہٕ بیٛاکھ نادار تہٕ چھتیٖس۔ آسن وول بوے اوس محنت مشقت کمٕے کران، اما پرٛٮ۪تھ کارس اندر اوس تس فتیو فتیو فٲیدٕ میلان۔ أمِس برعکس اوس ہُہ نادار بوے پنٕنۍ کِنۍ سخ جکھان تہٕ زُو ژٹان، مگر جٔکھۍ جٔکھۍ اوسُس مُنہِ مُنہِ کھٲتی کُنُے نے کینٛہہ۔ اَوٕ کِنۍ اوسُس پننِس أمیٖر بٲے سُنٛد سخ ازروُن۔ دۄہا کہِ ہرُد وقتس اندر اوس یِمو دۄشوٕیو بایو ہرُد لوٗنِتھ ترٛوومُت تہٕ دانہِ اوسُکھ وُنہِ کھہسٕے اندر۔ غریٖب بوے درٛاو رٲژ ہٕنٛدِس انہِ گٔٹِس اندر کھہس پٮ۪ٹھ تہٕ لوٚگ تتہِ بٲے سٕنٛدیو ڈوریو منٛز دانہِ تُلِتھ پننٮ۪ن ڈورٮ۪ن اندر سارنہِ۔ یُتھُے لاکہٕ جورا سارٮ۪ن، شخصا گوٚو نموٗدار تہٕ ووٚننس، "ہتو دوستا، ژوٗر کیٛازِ چھُکھ کران؟" یہِ بوٗزِتھ ووٚتھُس یہِ، "ادٕ ژےٚ کیٛاہ؟ ژوٗر چھُس پننِس بٲیِس کران، نہٕ زِ کٲنٛسہِ وۄپرس۔" أمۍ شخصن دوٚپنس، "بہٕ چھُس چٲنِس بٲے سُنٛد تقدیٖر، تسٕنٛدِس پرٛٮ۪تھ کُنہِ چیٖزس رٲچھ راوٹھ کرٕنۍ چھِ میٲنۍ ذمہٕ دٲری، لہذا دِمے نہٕ ہرگز تہِ تسٕنٛدِس دانٮ۪س ژوٗر کرنہٕ۔ ژھۄپہٕ کٔرِتھ نیر پنُن گرٕ۔" یہِ بوٗزِتھ لوٚگُس سُہ زارٕ پار کرنہِ، "ہے زِ میٲنۍ بٲے سٕنٛدۍ تقدیٖر یارا، مےٚ پٮ۪ٹھ تھاو تہٕ مِنتھا، یہِ وَنتَم زِ میون تقدیٖر کتھ جایہِ چھُ شٔنگِتھ بِہِتھ؟" بٲے سٕنٛدۍ تقدیٖرن دوٚپُس، "ہے، سُہ ہسا چھی کامنہِ زُوَس منٛز لارٕ ترٛٲوِتھ، تس گوٚو یٔژ کال شٔنگِتھ تہٕ خبر کۭتِس کالس روزِ شٔنگتھٕے۔" أمۍ ندار شِکس لدن ووٚننس، "یہِ وَنتَم، سُہ ہیٚکیٛاہ کُنہِ پٲٹھۍ بیدار گٔژھِتھ؟" "اَوٕ کیٛازِ نہٕ؟" سُہ ووٚتھُس درجواب، "ژٕ اگر پانہٕ تس وُزناونہِ گژھکھ، نہٕ وُزنٕچ چھنہٕ کتھے۔" یہِ بوٗزِتھ درٛاو یہِ پنُن تقدیٖر وُزناونہِ باپتھ کامنہِ زُوَس کُن۔ پکان پکان ووت أکِس ونس منٛز۔ اتہِ وُچھُن اکھ پادر سٕہہ اکھ، بۄچھِ سۭتۍ ۂرِتھ پیومُت۔ سٕہہ اوس بُڈٕ تہٕ نوتوٲنی سببہٕ اوس نہٕ اورٕ یورٕ نیٖرِتھ ہٮ۪کان تہٕ توے اوسُس نہٕ شِکار تہِ بیٹھان۔ تٔمۍ ییٚلہِ دوٗری اِنسانا پانس کُن وُچھ، دوٚپُن، "اوہو ہو ہو، از ہے میوٗل شِکار۔" سٮ۪ٹھاہ شاد سپُد زِ دَین دیُت از یٔزکٲن شِکارا۔ سٕہن کوٚر أمِس مُفلِسس دوٗری پانس کُن یِنہٕ خٲطرٕ آلو تہٕ سۭتۍ ووٚننس، "ہے، ژٕ مہٕ کھوژ کینٛہہ، بہٕ نبا کھٮ۪متھ نہٕ کینٛہہ، ہرگز نہٕ۔ اما کتھا اکھ چھم ژےٚ پرژھٕنۍ۔" مُفلِس شخصس ٲس پنٕنۍ کِنۍ سخ بامبر، أمِس اوس تقدیٖر وُزناونہِ گژھُن۔ دوٗری ووٚننس، "ہے دوٚپمَے ہسا، مےٚ چھے نہٕ رژھ تہِ فرصت۔ مےٚ چھُے کامنہِ زُوَس منٛز پنُن تقدیٖر وُزناونہِ گژھُن۔" یہِ بوٗزِتھ ووٚتھُس سُہ، "ہے توتہِ بوز میون التماس تہِ۔ سُہ گوٚو یہِ، ییٚلہِ پنُن تقدیٖر وُزناونہِ گژھکھ، خۄداے سٕنٛدِ پاسہٕ ووٚنتھس میون تہِ، زِ مےٚ اگر کینٛہہ تہِ پیٚیہِ بُتھِ، بہٕ اگر کوٗتاہ تہِ کھٮ۪مہٕ، کھیٚیہِ کھیٚیہِ تہِ چھِنم نہٕ یٔڈ یِوان کینٛہہ۔" أمۍ کوٚرنس آنکار تہٕ درٛاو برٛونٛہہ کُن۔ واتان واتان ووت أکِس جایہِ، اتہِ وُچھُن گرٛوستا اکھ پننِس زٔمیٖنس منٛز بِہِتھ سخ ودان۔ "ٲخر دٔلیٖل کیٛاہ چھِ؟" گرٛیٖسۍ دوٚپُس، "ہتا دوستا، ونے کیٛاہ، بہٕ چھُس ؤری کِس ؤرِیس شُرۍ بٲژ ہٮ۪تھ نم ژم گالان، لاگنے کران، اما پوٚز یتھ زٔمیٖنس چھُم نہٕ کُنہِ تہِ ہردٕ فصل پپان۔" أمۍ غریٖب شخصن ووٚننس، "ادٕ سا مہٕ بر غم، بہٕ چھُس پنُن شٔنگِتھ روٗمُت تقدیٖر وُزناونہِ درٛامُت۔ چون تہِ ونس، ییٚمِس گرٛیٖسۍ بٲیِس کیٛاہ وۄکان چھُ زٔمیٖنس گوٚمُت، زِ أمِس کیٛازِ چھُنہٕ فصل پپان؟" اتہِ نیٖرِتھ ووت أکِس شہرس منٛز۔ اتہِ آو وۄپرٲزی سببہٕ گرفتار کرنہٕ، تِکیازِ اتھ شہرس منٛز اوس نہٕ اجازتہٕ ورٲے کٲنٛسہِ تہِ اجازت زِ سُہ کیٛاہ ہیٚکہِ ہا اتھ شہرس منٛز أژِتھ یا اتہِ روٗزِتھ، تہٕ لہذا کٔرِتھ آو یہِ گرفتار کرنہٕ۔ بادشاہس نِش وٲتِتھ لوٚگ یہِ سخ زارٕ پار کرنہِ تس، "ہے جناب، مےٚ گژھِ معٲفی دِنۍ، مےٚ ٲس نہٕ پَے کینٛہہ۔" دوٚپنس، "مےٚ چھِ سخ تٲجِل، کامنہِ زُوَس منٛز چھُم گژھُن تہٕ تتہِ چھُم پنُن کھۄفتہٕ پیومُت تقدیٖر وُزناوُن۔" یہِ بوٗزِتھ ووٚنُس بادشاہن، "اچھا، ژٕ نیر، اما پوٚز میون تہِ پرٛژھزٮ۪س زِ خۄداے سٕنٛدِ پاسہٕ وَنتم، بہٕ ہے لوٗکن یوٗتاہ سوٚچھ چھُس کران، سارنٕے لوٗکن خٲطرٕ چھُس رُت کانچھان، اما کانٛہہ اکھاہ چھُم نہٕ خۄش۔ اکھتُے چھُم لُکھ وقتہٕ وقتہٕ بغاوت تُلان۔" یہِ بوٗزِتھ درٛاو سُہ شِکس لد پننِس منزلس کُن تہٕ ہٮ۪وان دِوان ووت کامنہِ زُوس منٛز پننِس تقدیٖرس نِش۔ سُہ وُچھُن اتہِ مژھ نِندرِ پیومُت۔ کھۄرن پھۄشا دِوان کوٚرُن کٔہۍ تام ہُشار، ودنا پرٛزنا کوٚرُن تٔمِس برونٛہہ کنہِ، زارٕ پارٕ کوٚرنس، دوٚپنس، "ہے، وۄنۍ گژھ تہٕ ہُشار، یُتھ میٲنۍ دۄہ تہِ پھیرہن۔" یہِ بوٗزِتھ ووٚتھُس سُہ، "اسا کر ژھۄپہٕ، بہٕ شۄنٛگہٕ نہٕ وُنہِ ہرگز تہِ۔ ژٕ ہےٚ پننہِ عقلہِ کٲم تہٕ پانے نیرِ وتھ۔" یہِ روزے سۭتۍ سۭتۍ۔ اما نیرنہٕ برونٛہہ دوٚپنس، "ہے زِ فلٲنۍ شہرُک بادشاہ سمکھیوم تہٕ ودان ودان ووٚننم زِ سُہ چھُ لوٗکن خٲطرٕ واریاہ رُت کران، مگر تس چھُنہٕ کٕہٕنۍ خۄش۔" تقدیٖر ووٚتھُس تورٕ، "ژٕ ییٚلہِ تس نِش واپس واتکھ، ؤنۍزٮ۪س زِ یوٚتام نہٕ ژٕ خاندر کرکھ، توٚتام روزی نہٕ ژےٚ کانٛہہ خۄش۔ وُچھ سا، سُہ چھُ مرد لباس لٲگِتھ ژکہِ زنانہٕ موہنیوٗ۔ سُہ ییٚلہِ خاندر کرِ تہٕ خاوندس پننِس تس سۭتۍ روزِ جان پٲٹھۍ، تہٕ أتی ہیٚکہِ سُہ اصل پٲٹھۍ حکوٗمت کٔرِتھ۔" امہِ پتہٕ ؤننس گریٖس سٕنٛز شیٚش۔ تسٕنٛدِ خٲطرٕ ووٚننس زِ تس چھِ کھاہس منٛز ستھ خزانہٕ دُبرٲوِتھ۔ یوٚتام نہٕ سُہ تِم پرٛاٹہِ نٔنۍ کڑِ، توٚتام بنہِ نہٕ تتھ زٔمیٖنس کانٛہہ تہِ فصل۔ امہِ پتہٕ ووٚتھُس مُفلِس شخص زِ سُہ کیٛاہ چھُ ونُن۔ سُہ چھُ واریاہ کھٮ۪وان پنٕنۍ پٲٹھۍ۔ کھیٚیہِ کھیٚیہِ چھِنہٕ تس یٔڈ یِوان کینٛہہ۔ تٔمۍ سٕنٛدِ باپتھ تہِ وَن تہٕ کینٛہہ۔ تٔمِس ووٚتھُس تورٕ، دوٚپنس، "تٔمِس سہس ؤنۍ زِ یوٚتام نہٕ ژٕ ساروی کھۄتہٕ بیکل شخص ژرٛوٹُے کینٛہہ، توٚتام گژھکھ نہٕ ژٕ ٹھیٖک کینٛہہ۔ یُتھُے کٲنٛسہِ بیکلس اَم کرِ، ادٕ لگٮ۪س نہٕ زانٛہہ بۄچھِ۔" پننِس تقدیٖر سٕنٛز یِم کتھٕ بوٗزِتھ پھیوٗر سُہ واپس گرٕ کُن۔ واتان واتان ووت یہِ بادشاہس نِش۔ یُتھُے تس نِش ژاو، بامبرِ ہیوٚتُے ووٚننس، "ہے، ژٕ چھُکھ ژکہِ مرد لباس لٲگِتھ زنانہٕ موہنیوٗ۔ دوٚپمَے، ژےٚ پزی فوری طور نیتھر کرُن، ادِ روزنَے ژےٚ لُکھ خۄش۔" یہِ بوٗزِتھ ووٚتھُس بادشاہ، "ہے، مےٚ بنہِ نہٕ امہِ کتھِ ہُنٛد پاے کٲنٛسی ونُن، مےٚ پزِ نہٕ شاہ ترٛاوُن۔ لہذا کر ژٕ کٲم، ژٕ کر مےٚ سۭتۍ نیتھر۔ یہِ کتھ روزِ اسی درمیان، اسی دۄن درمیان۔ امہِ سۭتۍ کرکھ ژٕ ییٚتہِ پادشٲہی۔ وۄنۍ گوٚو، اگر بہٕ نٮ۪بر نیرٕ نیتھر ژھارنہِ، لُکھ گژھن مےٚ بُتھِ پھِرِ تہٕ میون بادشاہ آسُن زان معیوٗب ہیوٗ۔ اَوٕ کِنۍ مان میون، ژٕ کر شوٹھس سۭتۍ نیتھر، اما سورُے شِکس ژَلی۔ تہٕ بیٚیہِ گژھی کیٛاہ؟ بیٚیہِ بنکھ بادشاہ تہٕ بیٚیہِ کرکھ حُکُم۔" اسا أمِس شِکس لدس کتہِ مانہِ ہا؟ یہِ کتہِ مانہِ ہا؟ دوٚپنس، "ہے، کیٛاہ چھُکھ ونان؟ یِژھ کٲلۍ گوٚوُم پنُن تقدیٖر بیدار۔ مےٚ کیٛاہ چٲنۍ بادشٲہی بکار؟ بہٕ وٕچھِ یُہس کوٗتاہ فصل وۄپدِ میانہِ کھاہ منٛزٕ، تہٕ بہٕ نیرے، مےٚ چھُے پنُن تقدیٖر گوٚمُت بیدار، بہٕ نسا ہٮ۪کہٕ نہٕ ییٚتٮ۪تھ بِہِتھ کینٛہہ۔" ونان ونان درٛاو یہِ وۄنۍ پنُن گرٕ کُن۔ گریٖس بوے تہِ اوسُس پرٛاران۔ تٔمۍ تہِ ٲس نا پنٕنۍ شیٚشہِ منٛز میٲنۍ شیٚش وننٲوزٮ۪س۔ ٲخٕر ییٚلہِ تس نِش ووت تہٕ دوٚپنس زِ تقدیٖرن دوٚپنَے، چٲنِس اتھ زٔمیٖنس اندر چھِ ستھ خزانہٕ دُبرٲوِتھ۔ یوٚتام نہٕ تِم أنٛدرٕ کڑنہٕ یِن، توٚتام ہیٚکہِ نہٕ چٲنِس زٔمیٖنس منٛز فصل پٔپِتھ۔ یہِ بوٗزِتھ کوٚرُس أمۍ گریٖس زارٕ پارٕ، کھۄرن کٔرنس تھپہٕ، "ہے، بہٕ لگے بلایہِ، نٮ۪صٕف خزانہٕ دِمے ژےٚ۔ یِم خزانہٕ کڑنس منٛز کرُم اتھٕ روٚٹ۔ تہٕ تِکیازِ ییٚتہِ بنیم نہٕ کٲنٛسی ونُن۔ اگر مےٚ کٲنٛسہِ راز ووٚن، تیٚلہِ میلہِ نہٕ اَسہِ کینٛہہ۔" سُہ ووٚتھُس تورٕ، "ہتا یارٕ، ژٕ کیٛاہ یہِ ونان؟ مےٚ کتہِ گٔیہِ فرصت ییٖژاہ زِ چٲنۍ یِم خزانہٕ کڑنہِ بیٚہمہٕ ژےٚ سۭتۍ؟ خبر کِتھ کٔنۍ وُزنووُم پنُن کھۄفتہٕ پیومُت تقدیٖر۔ بہٕ ہا یارٕ گوٚژھُس جل جل گرٕ واتُن۔ بہٕ وٕچھٕ ہا أزکہِ پٮ۪ٹھ نیریا مےٚ زیادٕ فصل کِنہٕ میٲنِس بٲیِس۔" گریوس ووٚتھُس، "ہتا بایا، شےٚ خزانہٕ رٹھ ژٕے، اکُے دِ مےٚ، مگر مےٚ پوش۔" اما سُہ شِکس لد کتہِ اوس مانن وول؟ بامبرِ ہیوٚتُے درٛاو گریٖستِس نِش تہٕ لوٚگ گرٕ کُن قدم دِنہِ۔ پکان پکان ووت وۄنۍ کٔمِس نِش؟ سہس نِش۔ تٔمۍ لٲیِس دوٗری کرٛیک، "ہے زِ میون کیٛاہ کوٚرُتھ؟ میون ووٚنتھا تقدیٖرس؟" شِکس لد ووٚتھُس زِ چون پرٛژھمس خاص پٲٹھۍ تہٕ دوٚپنم زِ کانٛہہ مُڈٕ بیکل شخصا گژھِ ژھانٛڈُن، سُے گژھِ کھیوٚن۔ ادٕ لگی نہٕ زانٛہہ تہِ بۄچھِ، ہمیشہِ روٗزی سیٖری۔ ادٕ سا، یہِ ونتم، ژٕ کیٛازِ لوٚگُے یوٗت وقت؟ یہِ ووٚننس سہن۔ سُہ ووٚتھُس تورٕ، ہے، چھُکھ نا بوزان؟ چٲنۍ پٲٹھۍ روٚٹنس ییٚتہِ نیٖرِتھ أکۍ گریٖسۍ بٲے، تس پتہٕ ہمسایہِ مُلکٕکۍ بادشاہن۔ تِمن تہِ اوس تقدیٖرن کوس اوٚنمُت۔ ادٕ تِہُنٛد تہِ پرٛژھمس تِہنٛدِ تقدیٖرس کہِ بارس منٛز تہِ۔ یِتھ پٲٹھۍ ووٚنُن سہس بادشاہ سٕنٛدِ قصہٕ تہٕ بیٚیہِ ووٚننس گریٖس سُنٛد حال۔ سہن زون تسُنٛد جواب بوٗزِتھ زِ یُس یہِ نفر چھُ، أمۍ چھِ بادشٲہی تہِ ترٛٲومٕژ تہٕ گرٛیٖس سٕنٛدۍ ستھ خزانہٕ تہِ ترٛٲومٕتۍ۔ یُتھ بیکلا ہیٚکہِ نہٕ کانٛہہ ٲسِتھ۔ أمِس کھۄتہٕ بوٚڑ بیکل ہیٚکہِ نہٕ کٕہٕنۍ ٲسِتھ۔ نہ چھِ أمۍ بادشٲہی قبوٗل کٔرمٕژ تہٕ نہ چھُن ستو خزانو منٛز شےٚ خزانہٕ رٔٹمٕتۍ۔ بہٕ اوسُس أتھۍ پٮ۪ٹھ أنٛدری أنٛدری سونٛچان زِ یہِ بیکل انسان کتہِ بنٮ۪م؟ مے چھُ خۄداین شِکار یوٗرۍ سوٗزمُت، أمِس ہیوٗ بیکل تہِ ہیٚکیٛاہ کانٛہہ ٲسِتھ؟ أمِس کھۄتہٕ بیکل کُس آسہِ ییٚتہِ؟ سٮ۪ٹھاہ عٲجزی سان دوٚپنس سٕہن، ہتا دوستا، بہٕ ہا چھُس تیوٗتاہ نوتوان زِ کِہیٖنۍ چھُم نہٕ بوزنہٕ یِوان۔ کنن چھُم زر، بُجرن چھُنم نال ووٚنمُت۔ مےٚ چھُنہٕ پلے پٮ۪وان زِ ژٕ کیٛاہ چھُکھ ونان۔ ہتا، یِکھ نا تھوڑا نکھٕ پہم، یُتھ بہٕ وارٕ پٲٹھۍ بوزٕ ہا تقدیٖرن کیٛاہ ووٚن میانہِ خٲطرٕ۔ یہِ شِکس لد آو یہِ بوٗزِتھ سٕہس بالکل نکھٕ۔ یہِ وُچھِتھ ترٛٲوٕس سٕہن کُنی وۄٹھ پٮ۪ٹھ، ژھُنُن سرِ ثوبوٗتٕے نٮ۪نٛگلٲوِتھ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔